تعالیٰ دِیِن نجات۔ مگر اَسہِ ہا چھُ کُس تام اصوٗل غلط کوٚرمُت۔ کُس تام چیٖز ہا چھُ سُہ، ییٚمہِ سُنٛد سُہ حق چھُ اوسمُت، تٔمِس چھُنہٕ سُہ حق آمُت دِنہٕ۔ وۄنۍ چھا لۄکٕٹ، وۄنۍ چھا بٔڑۍ سٕنٛزٕے یہِ کَتھ کینٛہہ۔ اگر گرس منٛز لۄکُٹ تہِ کانٛہہ بچہِ چھُ، أمۍ سٕنٛدۍ چھِ حقوٗق، أمۍ سٕنٛدۍ چھِ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اگر أمۍ سُنٛد حق تہِ ہڑپ یی نہ کرنہٕ، تیٚلہِ تہِ ہیٚکہِ نہٕ اَمن گرس منٛز کٔرِتھ۔ لۄکٹہِ سٕنٛز، لۄکٹہِ سٕنٛز۔ یُس گرس منٛز ساروی کھۄتہٕ لۄکُٹ آسہِ، نہ آسہِ زینان، نہ آسہِ کینٛہہ، مگر حق چھُ ہر کٲنٛسہِ۔ ششتٕر چھُ ہر کٲنٛسہِ پنٕنۍ پنٕنۍ، حقوٗق چھِ ہر کٲنٛسہِ پنٕنۍ پنٕنۍ، مگر اگر أکۍ سُنٛد حق یی پامال کرنہٕ، اگر أکۍ سُنٛد حق یی ہڑپ کرنہٕ، تیٚلہِ تہِ ہیٚکہِ نہٕ گرس منٛز اَمُن قٲیِم گٔژھِتھ۔ ہے، وۄنۍ گٔے بچن ہٕنٛز اکھ کتھ، مستوراتوں کی بات اگر ہم کریں گے، چلو میانیو عزیزو، اگر مستورات ہُنٛد حق، کانٛہہ تہِ مستورات آسہِ، چاہے سۄ بیٚنہِ آسہِ گرس منٛز، چاہے سۄ موج آسہِ گرس منٛز، چاہے سۄ خاندارِنۍ آسہِ یا کوٗر آسہِ، اگر أمِس تہِ حق یی چھیننہٕ کانٛہہ حق، تیٚلہِ تہِ ہیٚکہِ نہٕ اَمُن گرس منٛز قٲیِم گٔژھِتھ۔ مگر اَمیُک تجربہٕ چھُ ژےٚ تہٕ مےٚ آز گژھان۔ کاش اگر سیرت پٔرمٕژ آسہِ ہے، اَسہِ آسہِ ہا، اَسہِ چھُ بیان کوٚرمُت، برونٛٹھٕے تھوٚومُت بیان کٔرِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ أسۍ، یہِ گوٚو گرُک معاملہٕ، مگر بین الاقوامی لیولہِ پٮ۪ٹھ، بین الاقوامی لیولہِ پٮ۪ٹھ ییٚلہِ أسۍ یہِ کَتھ وۄنۍ کَرو، قومن درمیان کِتھ پٲٹھۍ کَرَکھ ژٕ اتحاد قٲیِم؟ قومن درمیان کِتھ پٲٹھۍ کَرَکھ ژٕ اَمُن قٲیِم؟ آیہِ پٔرِو سیرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 13 ؤری گُزٲرۍ مکہ شریفس اندر جناب محمد رسول اللہ۔ کۭتیاہ؟ 13 ؤری۔ ییٚمۍ یوٗتاہ ہیوٚک، تٔمۍ واتنوو تکلیف نبی صٲبنہِ ذاتِ پاکس۔ مگر یورٕ چھُنہٕ جنگُک اعلان کوٚرمُت رسول کریمو۔ چھُ امن پسند پیغمبر، امنٕچ دعوت دِنہٕ وول، امن قٲیِم کرن وول جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚمۍ نہٕ بس مسلماننٕے درمیان امن قٲیِم کوٚر کینٛہہ، بلکہ یِم تہِ قوم ٲسۍ، یِم تہِ قبائل روزان ٲسۍ مدینہ پاکس گرد و نواح علاقن منٛز، تِمن سۭتۍ چھُ اتحاد امن قٲیِم کران جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یِم 13 ؤری گُزرے بڑٕ مُصیبتٕے، بڑٕ تکلیفن ہٕنٛدۍ۔ اَمہِ پتہٕ ییٚلہِ مدینہ کُن تشریف نِوان چھُ محمد رسول اللہ، اور شہر شہر وَنہٕ بہٕ، مدینہ کُن تشریف نِوان چھُ محمد رسول اللہ، تَمہِ ساتہٕ چھُ گۄڈٕنیُکُے یُس امن قٲیِم گژھان چھُ، سُہ چھُ گژھان مدینہ کٮ۪ن مُسلمانن درمیان۔ مدینہ کٮ۪ن مُسلمانن تہٕ مکہ کٮ۪ن مُسلمانن درمیان۔ بوٗزِو میٲنۍ کتھ۔ مہاجر چھِ کتِکۍ؟ مکہٕکۍ یِم سۭتۍ چھِ رسول کریم صلی اللہ علیہ وسلم۔ انصار چھِ یِم مدینس منٛز روزن وٲلۍ ٲسۍ، مدینٕکۍ سٹیزن، مدینٕکۍ شہری یِم ٲسۍ۔ گۄڈٕنیُک یُس بھائی چارہ قٲیِم کران چھُ محمد رسول اللہ صلی اللہ علیہ وسلم اتھ جایہِ۔ اَمہِ آیہِ تعلیٖمہِ ہُنٛد اثر، اَمہِ آیہِ نبی صٲبنہِ کردارُک اثر۔ ییٚتہِ چھُ بوے بٲیِس دُشمن، ییٚتہِ چھُ مول اولادس دُشمن، اولاد مٲلِس دُشمن، بیٚنہِ بٲیِس دُشمن، اکھ أکۍ سُنٛد حق کھٮ۪وان۔ بیٚیہِ وَنان تُہۍ کٔرِتھ چھُ أسۍ چھِ وۄنۍ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ مگر اَتہِ چھُ مدینہ پاکس اندر، چونکہ ییٚلہِ مہاجر گٔے، یِمن اَتہِ چھُنہٕ کِہیٖنۍ، یِمو سورُے ترٛووُکھ کَتہِ؟ مکہ شریفس اندر۔ اَتہِ چھُ مدینٕکۍ لُکھ پننٮ۪ن باغن، پننٮ۪ن گرٕ واجنٮ۪ن، پننٮ۪ن زٔمیٖن جایدادس شریٖک بناوان مہاجرن۔ یِمن سۭتۍ رِشتہٕ چھُ۔ أسۍ کیٛاہ؟ أسۍ نہٕ بٲیِس، أزیُک بوے نہٕ بیٚنہِ حِصہٕ دِوان؟ ہاں؟ أزیُک بوے نہٕ بیٚنہِ حِصہٕ دِوان؟ مگر تِم کیٛاہ کران؟ مدیٖنٕکۍ یِم روزن وٲلۍ، تِم پننیو باغو منٛز حِصہٕ دِوان مکہ کٮ۪ن روزن والٮ۪ن۔ یہِ گوٚو بین المسلمین اتحاد قٲیِم۔ مگر ییٚلہِ یِم باقین قومن درمیان وٕچھو اتحاد قٲیِم، کیٛاہ گوٚو قٲیِم؟ مدینس منٛز روٗزِتھ چھُ اکھ میثاق بناوان رسول اللہ، یتھ تاریخن ناو چھُ تھوٚومُت میثاق مدینہ۔ آج بھی تاریخ میں یہ آیا ہے، ہر کوئی پڑھتا ہے، میثاق مدینہ کوٚر قٲیِم محمد رسول اللہ۔ اکھ جماعت اکھ کٔر قٲیِم، یتھ ناو اوس میثاق مدینہ۔ اَمِکۍ ممبر ٲسۍ مُسلمان تہِ، اَمِکۍ ممبر ٲسۍ یہوٗد تہِ، بوٗزِو۔ اَمِکۍ ممبر آیہِ بناونہٕ یہوٗد، اَمِکۍ ممبر آیہِ بناونہٕ مُسلمان، اَمِکۍ ممبر آیہِ بناونہٕ نصارا۔ یِمن نِش گوٚو یہِ پرچہٕ ہٮ۪تھ پانہٕ محمد رسول اللہ۔ دوٚپُکھ، یَتھ پٮ۪ٹھ کٔرِو ساین پَنُن، دستخط کٔرِو۔ مےٚ بنٲیمو پننہِ کمیٹی تُہۍ زِٹھۍ۔ یہِ چھُ بین الاقوامی لیولہِ پٮ۪ٹھ۔ چونکہ یُس سون ہندوستان چھُ، ییٚتہِ چھِ واریاہ قوم روزان۔ ییٚمہِ ساتہٕ أسۍ پننہِ مُلکُک بچاو آسہِ کرُن، غٲر گژھِ نہٕ مُلکَس پٮ۪ٹھ حملہٕ کرُن کینٛہہ، تَمہِ ساتہٕ چھُ مُسلمانَن، عیٖسایَن، ہیٚندٮ۪ن تمامَن یَکُت کرُن۔ سُہ بیروٗنی طاقت چھُ رُکاوُن، پانَس پٮ۪ٹھ چھُنہٕ حملہٕ دیُن کرنہٕ۔ یہِ چھُ ہیٚچھناوان أسۍ پانہٕ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اتھ منٛز کیٛاہ اوس لیکھِتھ؟ اے یہوٗد، اے نصارا، اگر کُنہِ تہِ ساتہٕ کُنہِ وِزِ یتھ سٲنِس مدیٖنس پٮ۪ٹھ کانٛہہ حملہٕ کرِ، اَسہِ چھُ تَمہِ ساتہٕ کُنُے گژھُن، تٔمِس سۭتۍ چھُ جنگ، تٔمِس چھُ واپس جواب دیُن، پنُن ڈِفٮ۪نس چھُ کرُن، تٔمِس چھُ جواب دیُن۔ ییٚتٮ۪ن غیر اقوام اسلامس متعلق تمہِ قٕسمٕچ اوٚنٛگٕج تُلان چھِ، شاید چھُ اسلام ہیٚچھناوان دہشت گردی۔ اگر دہشت گردی ہُنٛد تھوڑا بہت شائبہ آسہِ ہے اسلامس اندر، تیٚلہِ بنایہِ ہا نہٕ میثاقِ مدینہ یۄس کمیٹی مقرر کٔر محمد رسول اللہ، تیٚلہِ بنایہِ ہا نہٕ اَمِکۍ ممبر بناونہٕ یہوٗد نصارا تہِ۔ اَتٮ۪ن چھُ پتہٕ، اَتٮ۪ن چھُ فِکرِ تران کہِ امنٕچ دعوت دِنہٕ وول اگر کانٛہہ چھُ، سُہ چھُ جناب محمد رسول اللہ۔ اگر کانٛہہ دیٖن ییٚتہِ وٕچھُن آسہِ، امن چھُ کُنہِ دیٖنس منٛز، سُہ چھُ اَکُے دیٖن، آفاقی دیٖن، سُہ گوٚو دیٖنِ پاکِ جناب محمد رسول اللہ، سُہ گوٚو دیٖنِ اسلام۔ اور ییٚمہِ ساتہٕ وۄنۍ یہِ معاملہٕ گوٚو، مگر یِم یہوٗد، یِم مکٕکۍ یِم روزن وٲلۍ، یِمن، چوٗنٛکہِ بس ٹایم گوٚو ژٔلِتھ، انشاءاللہ اتھ پٮ۪ٹھ کرو وضاحت انشاءاللہ۔ بیٚیِس کرٕ بہٕ صدر، واریاہ وسیع موضوع چھُ۔ پتہٕ کِتھ پٲٹھۍ، کمن کمن قومن سۭتۍ کم قٕسمٕکۍ معاملات آیہِ کرنہٕ، اور ییٚلہِ پتہٕ اللہ تعالیٰ ہن اعلان کوٚر فتح مبین، فتح مبین بعد میں آیا، لیکن گۄڈٕ پیٚیہِ اتھ پٮ۪ٹھ کٲم کرٕنۍ۔ یۄس کٲم اتھ پٮ۪ٹھ کٔر جناب محمد رسول اللہ، بس یِم چیٖز مےٚ گِنٲے، یِم سٲری چیٖز کرٕ بہٕ اَکہِ اَکہِ وضاحت انشاءاللہ الرحمن۔ اُمید تھاوٕ انشاءاللہ سٲری آسن سُلہِ سُلہِ یِوان، پوٗرٕ پٲٹھۍ سمجھن، پوٗرٕ پٲٹھۍ ہیٚچھن انشاءاللہ۔ أسۍ گژھو بٔڑِس قیامتس انشاءاللہ اُمیدوار۔ بس یِمن از گژھِ سانٮ۪ن گۄنہن، از گژھِ سانٮ۪ن حالن پٮ۪ٹھ۔